یوسا میانے حق لولو، سیامن ژچم نا زچ لولو۔ او مول گوٚو کیٛاہ ژےٚ گۄڈٕ سونتَے سیامن ژچم نا زچ لولو، نہ ژٕ کیٛاہ چھُکھ کران؟ یہِ چھُ رحمتُک رٮ۪تھ۔ تو مےٚ وُڈراو تہٕ کُس چھے اظہر تہٕ مزارس منٛز جاے یتھ رٮ۪تس۔ چلو بیکل چھُ گوٚمُت، مو کر یِم کتھٕ، یہِ حظ چھُ رحمتُک رٮ۪تھ۔ مےٚ ہاو پرُس یِمنٕے دۄہن منٛز یتھ ژونٛٹہِ ٹاس۔ مےٚ ہا گوٚو یہِ أکسٕے سایڈس، بوزتھا؟ مےٚ حظ چھُ وۄنۍ پتہ۔ گوٚو، دۄہ چھُس نہٕ ترٛاوان۔ نا، دۄہ کتہِ چھُکھ ترٛاوان؟ ژےٚ مےٚ چھُ پتہ، أنٛدرٕ چھُکھ روزان روزدر، نٮ۪برٕ چھُکھ پھٹان۔ بہٕ اوسُس ونان یِتھ کٔنۍ، مےٚ دوٚپُے دۄہ چھُس نہٕ ترٛاوان، بہٕ زن آسہٕ رٮ۪تھ ترٛاوان۔ ژٕ کتھ چھُکھ سنان یِمن کتھن؟ اچھا، اچھا، ٹھیٖک۔ ژٕ ترٛیش دامو چھُ یِمن پتہٕ مُجرا، اگر پتہٕ ترٛیش دام اکھ چمو کۄلہِ کَسہِ، تَمہِ سۭتۍ کٔژ پتہٕ سہلاب آو اندرٕ۔ کِہیٖنۍ نو۔ کِہیٖنۍ نہٕ، یِم دنٛد زٕ کیٛاہ گٔے رٕتۍ پھَش دِوان دِوان، دوٚپنی۔ ژٕ دِ پھَش، ژٕ دِ پھَش۔ دوٚپنی، وۄنۍ روٗزِ یَتھ رٮ۪تَس روزدَر، یَتھ رٮ۪تَس نہ مانہو بہٕ کٲنٛسہِ بَتَس، یَتھ رٮ۪تَس گٔژھۍ سٲری روزٕنۍ روزدَر، بوٗزتھا؟ ژٕ روزکھو؟ آ، بہٕ ہاو روزٕ رٮ۪تَس۔ بہٕ تہِ ہاو روزٕ ہا، مگر مےٚ کھنوو یَتھ کِڈنی دود۔ کَژھو؟ یہِ چیٚیو یہِ۔ ہَتو ژےٚ اوترٕ تام اوسُے ییٚتٮ۪ن، ژٕ کَتہِ؟ مےٚ کَرنوو پانہٕ ماڈِفاے، بہٕ گوس نہٕ اوترٕ چندی گڑھ، مےٚ دوٚپ تِمن ییٚتھی لٲگِو نظرِ پٮ۪ٹھٕے، مےٚ گژھِ روزٕنۍ اَتھ کُن نظر۔ دوٚپ، ژٕ ہا چھُکھ بَڑٕ وٕچھان، مگر یِہُس نہ مانَے بہٕ، یِہُس ہا چھُے روزدار روزُن۔ یِتھ نو سانہِ گژھِ یہِ ٹھس، بہٕ ہاو کرٕ ییٚتی، بہٕ ہاو کرٕ تَمہِ ساتہٕ کِک آوُٹ۔ چلو تہٕ مبلغ خۄش کَتہِ، بہٕ ہاو گژھے مسجد، تھاوے بہٕ مایکن وایکن پھش دِتھ، شامن گژھِ آواز زورٕ نیرٕنۍ، بوٗزتھا؟ ییٚتھۍ رٮ۪تس چھُ اوس پھش دِوان، پتہٕ چھُنہٕ کَہَن رٮ۪تن گژھنٕے، بیٚیہِ چھُ کران بکواس۔ چلو کر ژٕ پکان، خبر کیازِ گوس نہٕ بہٕ، دۄہس چھُس آسان تتی مسجد نیر منٛزٕے۔ اگر اورٕ کٲنٛسہِ دوٚپُے، دٔپزٮ۪س مول گوٚو پنجاب کالہٕ۔ ہتو، بہٕ ہاو یِمے، بوٗزتھا، اورٕ پھیٖرِتھ سحر وحر تھٲیزیو رٔنِتھ۔ نیر، نیر، وٕچھو، نیر، مو دربدر بہٕ ہاو چھُکھ گوٚمُت۔ نیرے۔ ہیں؟ اَسہِ زانہِ نہٕ خاندانَس منٛز کانٛہہ روٗدمُت، درٛاو یہِ بیٚنٛد شامَتھ۔ أے، وۄنۍ اَژن ژٕکٕٹۍ، یَتھ رٮ۪تَس چھُ ڈامٕے ڈام لاگُن۔ أے۔ تو گٔژھٕس بہٕ ہیرِ، مےٚ ہا دوٚپ ییٚتٮ۪ن چھُ یہِ ہوٗن پیوٚمُت وۄتھُن۔ أے۔ جانوَر کوٚرنَکھ ییٚتٮ۪ن کَتٮ۪تھ چھُ گوٚمُت بِہِتھ؟ مےٚ حظ چھُ دود۔ قسم چھے گوٗلۍ آمٕژ۔ أے، مےٚ ہا کوٚرُن یٔڈ دود۔ مول واتہِ رمضان برونٛٹھٕے، بہٕ ہا پھۄلناوَے ییٚتی بہٕ ہیرِ۔ کَبا گٔے ییٚتٮ۪ن چھُکھ بِہِتھ، اگر کانٛہہ وٕچھِیو، رنٛگ کرنایہِ گرِ، بوٗزتھا؟ دوٚپو ڈاکٹرن، ژےٚ چھُے پرندرم۔ اللہ تعالیٰ ہن بہٕ ژےٚ رنٛگ وٕچھ کیُتھ تھوٚو، زن چھُکھ نیٚبرِمٮ۪ن منٛز ییٚلہِ نہٕ کانٛہہ دۄہے کوٚرُتھ۔ کیٛاہ حظ یہِ، مےٚ حظ چھُ پرندرم، أے۔ کیٛاہ پرندرم چھُے؟ بہٕ حظ چھُس نا چپاتٕنۍ، بہٕ چھُس دَپان پربُتھ کیٛازِ اوسُے نہٕ؟ أے، ژٕ بیٚہکھو روزدار؟ اَدٕ بیٚہم نا بیٚکلا، مےٚ چھُکھ وَنان مےٚ نہ بٕے روزٕ نا۔ أے، بہٕ نہ بیٚہم، مےٚ حظ چھُ دود۔ بہٕ بیٚہم نہٕ، بہٕ وَنَے گوٗلۍ اگر نہٕ شامَن ووتُکھ۔ بہٕ نہ بیٚہم، گوٗلۍ أکہِ۔ بہٕ نہ بیٚہم روز۔ ژےٚ آے وۄنۍ زیادَے گوٗلۍ خاندان منٛز ووت تَتھ، تۄہہِ یہِ ہا مےٚ چھُنہ أچھَن دود، دوٚپ ڈاکٹرن اگر پھَکھ دِتہٕ ژےٚ گژھی گاش، بیٚیہِ چھُم پرندرم۔ ژےٚ کَتھ چھُے دود؟ پرندرم تہِ چھُم۔ اَدٕ لاگنَے جا ہوٗنۍ سُنٛد۔ اے۔ سُہ پرندرم ناو، أمِس چھُ أنٛدرمس درٛامُت بیٛاکھ أنٛدرم۔ مولہٕ ہتا أمِس گوٗلۍ چھا جاوٹی لاگان ماہِ رمضان کِس رٮ۪تس؟ اَپُز تۄہہِ حظ چھو دۄشوے ماجہِ پوٚتُر ہیٚیہِ۔ نا، ناو چھُ روزو روزدار، نیر ژٕ، نیر ژٕ، مو ہے تو پریشٲنی۔ روٗزوٕ ناو، یہِ کیٛاہ؟ کٔرۍزٮ۪م اگر نہ یہِ أسۍ ماہِ رمضانس منٛز کینٛہہ نتہٕ کینٛہہ قٲیلہٕ گوٚو، بوزوا؟ أسۍ ہے بیٚہمو روزدار، نہ دۄکھٕ لد، دٲدۍ لد، یِم کتہِ بیٚہن؟ وۄنۍ کیٛاہ ہو؟ بہٕ ہاو آس کران کٲم، بتہٕ پھوٚل کھٮ۪وان، بس لاگان ڈام۔ مےٚ چھُ دوٚپ بہٕ گژھے ڈاکٹرس تہِ۔ تُل، تُل، بہٕ تہِ ہاو کران بہٕ دَپس دۄہلہِ ہُنٛدُے یوت ٹایم تھٲیزِ مےٚ یَلہٕ، دۄہس 10 لٹہِ دوا، مگر بہٕ دَپس دۄہلہِ روتلہِ ہُنٛد نہ کھٮ۪مہٕ بہٕ۔ بہٕ تہِ یِمے ڈاکٹرس پھیٖرِتھ، ہاں؟ بہٕ اَنَے لِمسی، ہاں؟ بہٕ ہاو گژھے ڈاکٹرس، تَلہ وۄتھ تھوٚد نیر۔ بہٕ ہا دِمے بٕے قرار۔ ہاے خۄدایہِ، سوزتکھ پیشنٹ 10 12، یِم مٲسیام کِس رٮ۪تس ژھانڈن کھُلہٕ دوا، دۄہس یوتن راتس نہٕ کِہیٖنۍ۔ السلام علیکم ڈاکٹر صٲب۔ وعلیکم السلام، فرمٲیتو چاچوٗ۔ مےٚ چھُ یتھ کِڈنی دود۔ ہاے ہے، نو کِڈنی چھِ آسان ییٚتھن، اور کوٚت گوکھ؟ واے، کۭتہن ونہٕ بہٕ، مےٚ چھِ ییٚتھی لاگنٲومٕژ یہِ۔ اچھا، لاگنٲومٕژ۔ وَن کیٛاہ پرٛابلِم چھے؟ دوٚپمے نا کِڈنی دود۔ رَٹ سا اِفتِیار، پَتہٕ تھاوہوے دوا۔ رۄپیہِ 10 نہِ علاوٕ، مگر دۄہلی تھاو، دۄہلی۔ دۄہلی ہا؟ اوا، یہِ دوا یی ہے مےٚ بکار۔ رٮ۪تس نِکھا برابر کِنہٕ دۄن ژورن دۄہن؟ یتھ رٮ۪تس دِ برابر۔ برابر ہا؟ یہِ چھا مےٚ دۄہلی کھیوٚن؟ آ، دۄہلی۔ 10 بجہِ ہِنٛدِ چایہِ پٮ۪ٹھ، بیٚیہِ 1 بجہِ بتس پٮ۪ٹھ۔ بتہٕ تہٕ چاے چھُ مےٚ کھیوٚن نا۔ بتہٕ تہٕ چاے یَلہٕ ژےٚ۔ اے ژےٚ صحت، اے ژےٚ صحت۔ یہِ چھُ یِتھی ڈاکٹر گژھِ رَٹُن۔ نیر سا۔ شُکریہ، شُکریہ، درد جو تم نے دیا۔ فیٖس بٔرۍ زِ نٮ۪بر کَن۔ برو دِل کر سمندر ادبس منٛز مٲدانس۔ تو لگیا ہوٗنۍ، بہٕ ہا گٔیاس ڈاکٹرس، تٔمۍ لیوٗکھ دوا، دوٚپُن روزدار روٗزِ نہٕ کینٛہہ۔ ہتو، آیو گوٗلۍ مولا، یہِ حظ چھُ کیٛاہ، یہِ اوسکھا ڈاکٹرس گوٚمُت برٛونٛٹھٕے، ژےٚ کتھ ہیوٚت تانس اوسُے؟ نو، ژےٚ کیٛاہ گوٚوُے، ژٕ کیٛاہ چھُکھ مٲلِس کران وُہ ووٚڑ؟ وٕچھُو مےٚ راتھ تام ییٚلہِ نہٕ ژےٚ، ژٕ وَن مےٚ، راتھ تام ییٚلہِ نہٕ ژےٚ دود اوسُے، آز کتہِ کوٚر نہٕ دود وُزی؟ کیٛاہ حظ درٛاو مےٚ راتھ، راتھ کیُتھُے پھٔٹِتھ، کیٛاہ گوٚوُے؟ کیٛاہ درٛاوُے راتھ، راتھ کیُتھُے پھٔٹِتھ؟ دود ہاو۔ نو، انسان کیٛاہ چھُ؟ بنہٕ چھُ بشر، کھوٚتُس پریشر، دیُتُن یہِ کٔمۍ ڈاکٹرن دیُت ژےٚ گوٗلۍ أنۍ سا میٛادس تَلہٕ مےٚ ہاوُن؟ سُہ حظ چھُ ہُتہِ، ہُہ چھُنو چمکے پانڈے بازر۔ اَوا، اَوا۔ تَتی، تَتی۔ بہٕ ہا گژھٕ تٔمِس ڈاکٹرس، تٔمِس ہا دِمے بہٕ گوٗلۍ تَتی۔ بہٕ زا، سُہ چھُ تھاوناوان دٔلۍ کھاو یِمن، تٔمِس ہا چھُ کرسچنن سۭتۍ کیٛاہ تام تیٚلہِ چلان پالسی۔ بہٕ ہا گژھے۔ نیر ژٕ دربدر گوٚمُت۔ مےٚ وَنان ڈاکٹر رَتہٕ چھیٚپۍ۔ وَلہٕ سا یارٕ، اَکھ پیشنٹ درٛاو، 10 رۄپیہِ دِژَن علاوٕے۔ یہِ تہِ گوٚو واریاہ۔ ہے، بہٕ چھُس ژوٗرا، ژٕ چھُکھو یِمن دِوان یہِ دوا، بوٗزتھو؟ ماہِ رمضانس منٛز چھِکھو دِوان دوا پتھ برونٛٹھ۔ مےٚ ؤنۍ تو، یہِ چھا جڑی بوٗٹی کِنہٕ یہِ چھُ سیوٚدُے؟ تو گوٗلۍ ہا، یہِ گوٗلۍ چھِ چانہِ خٲطرٕ جڑی بوٗٹی۔ یہِ کیٛاہ چھُ میٲنِس أمِس مٲلِس دیُتمُت دوا، دوٚپمُت چھُ ژےٚ، ژٕ کیٛازِ دۄہلہِ؟ نہ، سُہ زن روزِ ہا روزدار۔ نہ، مےٚ نَے کوٚر کِہیٖنۍ، سادٕ ووٚن، مےٚ چھُ کِڈنی دود۔ یہِ چھُکھ رۄپیَن 10 گژھان خۄش، رۄپیہِ 10 چھِکھ رٹان علاوٕ۔ رۄپیہِ 10 چھِکھ رٹان علاوٕ تہٕ دوا چھِکھ دِوان دۄہلہِ ہُنٛد۔ اَیو گوٗلۍ، تَتہِ حظ چھُے پگاہ حِساب دیُن، بوٗزتھو؟ مےٚ نِش نہ چلی ڈاکٹر، مےٚ نِش نہ چلی انجینئرنگ، مےٚ نِش نہ چلی بیٚیہِ کینٛہہ۔ ییٚتہِ گوٚو روزدٲری پکہٕ۔ یَتھ وۄتھ کٔشیٖرِ تٔیی ہِیو سۭتۍ پھکھ، بہٕ ہاو کڑے تیٖرٕ وۄنۍ مُلہٕ۔ مےٚ چھُ یُتُے مسٕے، تیٖرٕ کیٛاہ کڑکھ مُلہٕ؟ یاد تھٲے میٲنۍ کتھ یاد، اگر أزکہِ پٮ۪ٹھ دیُتُن نہ ییٚتہِ کٲنٛسہِ دوا دۄہلہِ ہُنٛد یتھ ماہِ رمضان کِس رٮ۪تس، بہٕ ہاو کڑتھ، بہٕ تھاو أٹۍ أٹۍ گولیو دِمے۔ Excuse me, I am sorry. بہٕ نہ حظ دِمہٕ وۄنۍ کٲنٛسہِ۔ سٲری کیٛاہ سٲری؟ سٲری کوٚت نِیَکھ دۄہلہِ کھاو، تھاے نہ ہٮ۪کو سٲری۔ دِیِو معٲفی غلطی۔ اگر مےٚ دُبارٕ بوٗزُے نہ، بہٕ پھۄلناوَے ٹیبل، بہٕ تھاو۔ نم، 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 نم۔ نم، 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 نم۔ تو مول، او مولا وۄتھن مول، مےٚ ہا دوٚپ یِم کَتہِ چھِ ہوٗنۍ سیٚدیمٕتۍ اَندَر مول۔ مول وۄتھو، دِژ نظر، وَنیٛامی نا ماس نژان ننہٕ مورٕے۔ یہِ وٕچھ کھورن کیٛاہ چھے رب لاریمٕژ۔ بھائی، آز چھُ مےٚ بُتھ۔ یہِ کھۄتہٕ ژٕ کرٛہُن وٕچھ کیٛاہ چھُکھ، وۄتھ تھوٚد۔ بہٕ نہ وۄتھے۔ سہارٕ ووت، وۄتھ تھوٚد۔ بہٕ نہ وۄتھے۔ ہتا وۄتھ تھوٚد مول۔ مول لگیو، مول نو سہارٕ برٛونٛٹھٕے ژوٚلیو زیُن نیٖرِتھ، مول نو لگیو، مول تھوٚد وۄتھ مولا۔ کیٛاہ گوٚو وۄتھو؟ ہتا وۄتھ تھوٚد، سہر کیٛاہ اورٕ، سہارٕ ووت۔ تلو زہر وٕچھ، کُنہِ جایہِ سہر ناو کھٮ۪مہٕ ہا زہر وٕچھ۔ ہتا وۄتھ تھوٚد، کھٮ۪و سہر۔ تتہِ چھُے شیٖرِتھ، نیر کھیٚو ژٕ۔ مےٚ چھُنہٕ دۄہلہِ کھیوٚن دوا، نیرٕ گوٚو مو گوٚو دربدر چھُ۔ ہتا وۄتھ تھوٚد، پتہٕ کرو کھٮ۪کھ۔ نیر، نیر، مےٚ دِیِو شۄنٛگنہٕ، بہٕ ہا کھٮ۪مہٕ 9 بجہِ، نیر۔ ہتا وۄتھ تھوٚد، 9 بجہِ کھٮ۪کھ زہر، وۄتھ تھوٚد ہتا۔ ہے، بہٕ نہ یِمے۔ وۄتھ تھوٚد یپٲرۍ، کیٛاہ بہٕ نہ یِمے۔ پکھ یپٲرۍ۔ پکھ سہر کھٮ۪کھ نہ ترٛاوَکھ۔ میانہِ خۄدایا، وۄنۍ گژھٕ بہٕ دَرُن روزدر۔ بایا، بہٕ شۄنٛگے۔ ہتو بتہٕ تَٹھٕے دے کھیٚیَس، وۄنۍ کیٛازِ دَرکھ نہٕ بیکلا؟ مےٚ حظ کیٛاہ چھُ رۄمتہٕ گرٛٮ۪تھ، نیر لگے کر آرام، بوٗزتھا؟ مےٚ نہ حظ چھُ باسان بہٕ دَرٕ۔ وۄتھ نو دَرکھ کیٛازِ نہٕ، بہٕ کمبر پھُٹراوے دَرکھ نہٕ۔ نم، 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 نم۔ از دۄہ گژھِ وۄنۍ نیرُن شونٛٹھ ہیوٗ، گۄڈٕ پھسیو۔ بسم اللہ الرحمن۔ مول، افطار کوٚرُکھ مول؟ ہتو ژھٕنِو ترٛٹھ۔ وٕنۍ تہِ پٮ۪ٹھ اوس روزدار روزُن، یہِ ٲس سۄ بانٛگ، ییٚتہِ پٮ۪ٹھ اوس وۄنۍ دَرُن دۄہ برونٛٹھ کُن۔ ژےٚ ژھٮ۪ٹرووُتھ گۄڈٕنِچی بانٛگہِ۔ مےٚ دوٚپ گۄڈٕ گوٚو وقت یہِ افطار۔ اہن افطار، یہِ ٲس سحرٕچ بانٛگ۔ شۄنٛگُو، اگر وۄنۍ بوے بوٗزُے، ژےٚ ہا پَرنی جنازٕ بانٛگ۔ ژٕ کھٮ۪کھ نو سحر۔ ہتو تُل ہتو وَس بۄن۔ تو کتھ وَنَے۔ وَن مول۔ أمۍ کیٛاہ پَتہٕ تُل لٔکٕر أکہِ ییٚتہِ توس۔ تُلان نہ۔ تَلو مےٚ چھُ آیڈیا اکھ۔ کیٛاہ؟ وۄتھ ژھٕنہون نٮ۪بر یہِ کُنہِ جایہِ۔ تہٕ یہِ ہا ماری پتہٕ اورٕ یہِ۔ او وۄتھ ژٕ۔ اچھا، پتہٕ ژھٕنہون، بہٕ دِمے ناو چون اگر أمۍ کینٛہہ ووٚنُے۔ وۄتھ، وۄتھ۔ پکو، پکو، پکو۔ مول، یہِ ہا چھُ یِہوٚے آتما ہیوٗ، یوٚتنو یہِ رٹہِ تہٕ نی جواب۔ ہتو، یہِ ہا موٗدمُت پننی قضا۔ ہاں، یہِ ہا چھُ یہِ أچھ تھاوان یِتھَے پٲٹھۍ تُلنہٕ۔ تُلہٕ، تُلہٕ۔ یوٚتنو ہُشار گژھِ، یہِ ہا مارِ۔ چۄراے پٮ۪ٹھ۔ میانہِ خۄدایا، نہ بہٕ کٔژ چھَس، بہٕ اوسُس کالہٕ چار دیوٲرۍ۔ چار دیوٲرۍ منٛز شۄنٛگِتھ۔ یہِ کَرا مٲلۍ پوٚترو مےٚ یِمو چال، وٕچھ سا، یِموٕے ترٛٲو سا بہٕ نٮ۪برٕ کَنہِ پٹرِ پٮ۪ٹھ۔ وۄنۍ ہیوٚن مےٚ وۄنۍ مَلہٕ کٔلۍ منٛز، مےٚ ووت گۄڈٕنیُکُے دۄہ روزدٔری ہُنٛد۔ وَلہٕ تۄہہِ دِمو بہٕ گوٗلۍ گَرِ، بوٗزوا؟